السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ، یہِ چھُ اَسہِ ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر، تہٕ اَتھ منٛز چھُ اَسہِ سبق، سبقُک عنوان چھُ بولہِ۔ بولہِ گٔے یِم جانوَر بولان چھِ، تِمَن چھِ وَنان بولہِ۔ اَکھ لفظ چھُ اَتھ منٛز ٹرٛیو ٹرٛیو، چرٛیو چرٛیو، گُگوٗ گوٗ، ٹاو ٹاو، پِچ پِچ۔ یِم چھِ یِمَن جانوَرَن ہٕنٛز بولہِ۔ ہٲر کران ٹرٛیو ٹرٛیو۔ ہٲر چھِ اَکھ جانوَر اَکھ، سُہ چھِ ٹرٛیو ٹرٛیو کران۔ ہٲر چھِ کران ٹرٛیو ٹرٛیو۔ یہِ چھِ ییٚتہِ آسان کشمیٖرَس منٛز۔ بیٛاکھ چھُ کاو کران ٹاو ٹاو۔ کاو تہِ چھُ آسان اَسہِ، تۄہہِ آسیو وٕچھمُت کاو۔ کاو چھُ آسان کرٛہُن کَلَر، بلیک کَلَر، تہٕ یہِ چھُ کران ٹاو ٹاو۔ گُگوٗ گوٗ، کُکِل چھِ کران گُگوٗ گوٗ۔ کُکِل چھِ کران، کُکِل چھِ وَنان، یہِ چھُ آسان، أمِس چھِ وَنان کوتُر۔ کیٛاہ چھِ وَنان؟ یَس أسۍ کوتُر چھِ وَنان، پِجَن چھِ وَنان أمِس۔ یہِ چھِ کران، أمِس چھِ وَنان کُکِل۔ کیٛاہ چھِ وَنان؟ کُکِل۔ کُکِل کران گُگوٗ گوٗ۔ کُکِل کران گُگوٗ گوٗ۔ ژٔر کران چِرِو چِرِو۔ ژٔر تہِ آسیو تۄہہِ وٕچھمٕژ۔ ژٔر چھِ کران چِرِو چِرِو۔ ژٔر چھِ کران۔ بیٛاکھ چھُ بُلبُل۔ بُلبُل تہِ چھُو تۄہہِ وٕچھمُت۔ بُلبُل کران پِچ پِچ۔ بُلبُل کران پِچ پِچ۔ بیٚیہِ پَرو أسۍ بولہِ۔ بولہِ گٔے یِم جانوَر چھِ آواز دِوان، تِمَن چھِ وَنان بولہِ۔ ٹرٛیو ٹرٛیو، چرٛیو چرٛیو، گُگوٗ گوٗ، ٹاو ٹاو، پِچ پِچ۔ ہٲر کران ٹرٛیو ٹرٛیو، ہٲر، یہِ چھِ ہٲر جانوَر۔ الحمدللہ۔ کاو کران ٹاو ٹاو، کُکِل کران گُگوٗ گوٗ، ژٔر کران چرٛیو چرٛیو، بُلبُل کران پِچ پِچ، بُلبُل کران پِچ پِچ۔ اَتھ چھِ بۄنہٕ کَنہِ سوالات تہِ۔ جاناوارن ہٕنٛدۍ ناو: ہٲر، ژٔر، کاو، بُلبُل، کُکِل۔ وُپھ وَنٮ۪ن کیٚمٮ۪ن ہٕنٛدۍ ناو۔ وُپھ وَنٮ۪ن کیٚمٮ۪ن ہٕنٛدۍ ناو: بُمبُر، تُلر، چھِٹہٕ پونٛپر۔ پٔرِو تہٕ لیکھِو، پٔرِو تہٕ لیکھِو۔ یِم چھِ لیکھٕنۍ تۄہہِ، یہِ چھُو تۄہہِ مَشٕق کَرٕنۍ۔ چرٛیو چرٛیو، ٹاو ٹاو، گُگوٗ گوٗ، پِچ پِچ، چی چی۔ یِتھَے پٲٹھۍ پٔرِو تہٕ لیکھِو جاناوارن ہٕنٛدۍ ناو۔ پٔرِو تہٕ لیکھِو جاناوارن ہٕنٛدۍ ناو: ہٲر، ژٔر، کاو، بُلبُل، کُکِل۔ وُپھ وَنٮ۪ن کیٚمٮ۪ن ہٕنٛدۍ ناو۔ وُپھ وَنٮ۪ن کیٚمٮ۪ن ہٕنٛدۍ ناو۔ یِم وُڈان آسان، وُپھان آسان کیٚمۍ، تِمَن ہٕنٛدۍ ناو: بُمبُر، تُلر، چھِٹہٕ پونٛپر۔ چھِٹہٕ پونٛپر چھِ وَنان یِتھ پٲٹھۍ أسۍ پَنہٕ پونٛپرِ چھِ وَنان، تَتھ چھِ وَنان کٲشِر پٲٹھۍ چھِٹہٕ پونٛپر۔ أسۍ چھِ وَنان پَنہٕ پونٛپر، اس لیے چھِ اَتھ چھِ وَنان کٲشِر پٲٹھۍ چھِٹہٕ پونٛپر۔ کیٛاہ چھِ وَنان؟ چھِٹہٕ پونٛپر۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ یاد روٗدمُت، تۄہہِ آسیو سَمٕجھ آمُت۔ آز گوٚو یُتُے، خدا حافظ۔